ہے، کیٛاہ سا اشفاق صٲب، صحت چھا ٹھیٖک، فِٹ ہا؟ گرٕ بار چھا ٹھیٖک؟ ژٕ کیٛاہ یٔڈ دِوان پھَش؟ ژٕ ما بٮ۪مار شِمار کینٛہہ؟ ہے نہ، مےٚ کھیٚیہِ جلہٕ گوجہِ۔ جلہٕ گوجہِ ہا؟ اَوَے۔ ہے، جلہٕ گوجہِ چھِ گرم، اچھا، جلہٕ گوجہِ کھٮ۪وان وَنٛدَس منٛز۔ اَدٕ مےٚ کَتہِ کھیٚیہِ گرم؟ اَدٕ کیٛاہ کھیوٚوُتھ ژےٚ؟ مےٚ تھایے تِم راتَس فرٛجَس منٛز، صُبحٲے کھیٚیہِ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا اشفاق صٲب، ٹھیٖک، صحت چھا ٹھیٖک؟ ٹھیٖک پٲٹھۍ، ژٕ چھُکھا ٹھیٖک بیٚیہِ؟ بس خۄدا، کیٛاہ کران؟ بِہتھٕے، ژٕ کیٛاہ کران آز؟ ہے، آز ہا بِہتھٕے، بیکار ہا گٔے یار، کیٛاہ کرو یار؟ کیٛازِ؟ ہے یار، 2019 پٮ۪ٹھ گوٚو لاک ڈاوُن یار، 2019 منٛز تہِ لاک ڈاوُن، 20 منٛز تہِ لاک ڈاوُن، 21 منٛز تہِ لاک ڈاوُن یار۔ یہِ چھُ 2027 منٛز دَپان یہِ تھٲڈ ویو چھِ کوروناہٕچ پَکان۔ تہِ چھُ پوٚز۔ مےٚ باسان بہٕ گژھٕ ہا نٮ۪بر یار، بہٕ کرٕ ہا نٮ۪برٕ کینٛہہ کاربارا شاربارا۔ ییٚتہِ گٔے بیکار، ییٚتہِ آیہِ ؤسِتھ یار۔ مےٚ تہِ چھُ یِہُس نٮ۪بر گژھنَس اِرادٕ۔ کیٛاہ، تَتہِ کیٛاہ چھُ کَرُن؟ بہٕ اَنَے بیٛٲرۍ پَہہ یور۔ کیٛازِ؟ ییٚتہِ نہٕ دیُتُے کٲنٛسہِ رِشتہٕ، بہٕ کَرٕ تورَے۔